السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز بَناو بہٕ مُٹھی یا مَٹر ؤنِوس تُہۍ۔ تَمہِ خٲطرٕ چھُ مےٚ نیُمُت یَتھ باٹہِ منٛز مٲدٕ اوٹ۔ اَتھ منٛز ترٛاوٕ بہٕ نُن چمچہٕ اَکھ، بیٚیہِ ترٛاوٕ بہٕ زیُر اَتھ منٛز، بیٚیہِ ترٛاوٕ بہٕ دارا تیٖل۔ پَتہٕ چھُ یہِ اوٹ اَصٕل پٲٹھۍ مَنٛڈُن۔ تَمہِ پَتہٕ بَناو بہٕ اَتھ مَٹر۔ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو like, comment, share and subscribe، بیٚیہِ دیٖزیو پَنُن فیٖڈ بیک۔ فیس بُکَس پٮ۪ٹھ اگر کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یہِ چھُ یَپٲرۍ کِنۍ یَتھ منٛز زیُر، نوٗن ترٛوو مےٚ اَتھ منٛز، وۄنۍ ترٛاوٕ بہٕ زیُر، پَتہٕ ترٛاوَس دارا تیٖل، پَتہٕ چھُ یہِ مِکٕس کَرُن، تَمہِ پَتہٕ چھُ یہِ گرم آبہٕ سۭتۍ مَنٛڈُن۔ یِم مَٹر کِتھ پٲٹھۍ بَناو بہٕ پنٛنہِ گَرِ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ چیٖز گَرے بَناوُن، سُہ چھُ مِلاوَٹھ بغٲر آسان، خاص کر ماہِ رمضانَس منٛز۔ بہٕ چھَس کَنٹِنیوٗ پنٛنہِ فیملی خٲطرٕ ہر کانٛہہ چیٖز گَرِ بَناوان، بھلے یہِ اگر ٹیسٹ تھوڑا کَم تہِ آسہِ، تٔمِس چھَنہٕ ٹٮ۪نشَن کینٛہہ، مگر مِلاوَٹھ بغٲر چھِ سُہ چیٖز آسان۔ اس لیے چھَس بہٕ رِکوٮ۪سٹ کَران پنٛنٮ۪ن ویٖوٲرسَن، تُہۍ تہِ ٲسِو ہر کانٛہہ چیٖز گَرِ بَناوان، ٹرٛاے ٲسِو کَران، اَکہِ لَٹہِ گژھِ خراب، دۄیہِ لَٹہِ گژھِ خراب، ترٛیٚیِمہِ لَٹہِ گژھِ ٹھیٖک۔ اس لیے گژھِ ٹرٛاے کَرٕنۍ، کوٗشِش گژھِ کَرٕنۍ واریاہ زیادٕ ہر کانٛہہ ریسِپی گَرِ بَناوُن پنٛنہِ فیملی خٲطرٕ، پنٛنٮ۪ن بَچَن خٲطرٕ۔ بیٚیہِ چھِ آز چَلان ماہِ رمضان۔ مےٚ چھِ تِم تہِ کینٛہہ ویٖوَر یِمَن نہٕ اولاد چھِ کینٛہہ، بہٕ چھَس باقی ویٖوٲرسَن رِکوٮ۪سٹ کَران، تِم تہِ کَرَن تِمَن ہٕنٛدِ خٲطرٕ دُعا، تِمَن گژھِ اللہ تعالیٰ سوزُن اولاد، اولادِ صالحہ سوزنَکھ میون پروردگار۔ یَتھی ماہِ رمضانَس منٛز گژھن ہر کٲنٛسہِ ہُنٛد دُعا قبوٗل، تِمَن سوزِن اللہ تعالیٰ اولاد۔ بیٚیہِ یِم تہِ بٮ۪مار گَرو منٛز چھِ، تِمَن کٔرِن اللہ تعالیٰ شفا۔ یِم تہِ ہاسپِٹلو منٛز چھِ، تِمَن تہِ کٔرِن اللہ تعالیٰ شفا۔ بے روزگارَن سوزِن اللہ تعالیٰ میون روزگار۔ یِم ماہِ رمضان کہِ پاس گژھن آز ہر کٲنٛسہِ ہُنٛد دُعا قبوٗل۔ یِم تہِ دِلَس منٛز ارمان چھِ، تِم گژھن یِتھی ماہِ رمضانَس منٛز قبوٗل۔ ہر کٲنٛسہِ ہُنٛد دُعا۔ تُہۍ تہِ کٔرۍزیو ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ دُعا، میٛانہِ خٲطرٕ تہِ کٔرۍزیو دُعا، پنٛنہِ خٲطرٕ تہِ کٔرۍزیو دُعا، ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ گژھِ دُعا کَرُن۔ خاص کر یِم بے اولاد چھِ، اللہ تعالیٰ سوزِن تِمَن اولاد۔ وۄنۍ مۄکلو مےٚ یَپٲرۍ کِنۍ یہِ اوٹ تہِ مٔنٛڈِتھ۔ اَتھ دِمہٕ بہٕ أڑِس گنٛٹَس تامَتھ ریسٹ۔ اَتھ مَتھٕ بہٕ پٮ۪ٹھٕ دارا تیٖل، تَمہِ پَتہٕ بَناو بہٕ پیٲر، تَمہِ پَتہٕ بَناو بہٕ مُٹھی۔ مُٹھی ؤنۍتَس یا مَٹر ؤنۍتَس۔ مےٚ چھِ اُمید میٛٲنۍ ویٖوٲرٕس کَرَن یَتھ ریسِپی خٲطرٕ پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ اَمہِ برٛونٛہہ تہِ ہوومو مےٚ تۄہہِ اَکھ ریسِپی، کَتلَمٕچ ریسِپی۔ اگر نہٕ سُہ ویٖڈیو تہِ کٲنٛسہِ وٕچھمُت آسہِ کینٛہہ، تَمِچ ویٖڈیوٕچ لِنک دِمہٕ بہٕ کومٮ۪نٛٹ باکسَس منٛز۔ خاص کر چھِ أسۍ یِم چیٖز زیادٕ پَہنَس ماہِ رمضانَس منٛز نیٚبرٕ اَنان، ریسٹورنٛٹ پٮ۪ٹھ اَنان، بازرٕ اَنان۔ کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ چیٖز گَرِ بَناوُن، سُہ چھُ مِلاوَٹھ بغٲر آسان۔ تۄہہِ تہِ چھُو پَتہ نیٚبرِمَن چیٖزَن کۭژاہ مِلاوَٹھ چھِ آسان۔ بہٕ چھَس کوٗشِش کَران تُہٕنٛدِ خٲطرٕ اَصٕل اَصٕل ویٖڈیو اَنٕنۍ، کیٛازِ میٛٲنۍ ویٖوٲرٕس تہِ ہیٚچھَن۔ میٛانہِ ویٖڈیو سۭتۍ ہیٚچھِ کانٛہہ کینٛہہ، سُہ گوٚو واریاہ کینٛہہ۔ وۄنۍ گوٚو اوٚڑ گنٹہٕ تہِ، یَتھ چھِ اَصٕل اَصٕل بٔڑۍ بٔڑۍ پیٲر بَناوٕنۍ، تھاوٕ بہٕ سایڈَس کُن، تَمہِ پَتہٕ وٕچھو بہٕ کِتھ پٲٹھۍ بَناو مَٹر۔ یہِ چھِ واریاہ ایٖزی ریسِپی، کوٗشِش کٔرۍزیو، ٹرٛاے کٔرۍزیو اَمہِ ریسِپی خٲطرٕ ضروٗر گَرِ۔ یُس تہِ یہِ ریسِپی گَرِ بَنایہِ، پَتہٕ ؤنۍزیو کومٮ۪نٛٹ باکسَس منٛز یہِ مَٹر کِتھ بَنیو تۄہہِ یا مُٹھی کِتھ بَنیو تۄہہِ، کومٮ۪نٛٹَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ مۄکلٲے مےٚ یَپٲرۍ کِنۍ یِم اَصٕل پٲٹھۍ یِم پیٲر سٲری بَنٲیِتھ۔ وۄنۍ چھِ اَتھ ژوٚٹ بَناوٕنۍ۔ ژوٚٹ چھَنہٕ زیادٕ زٔہِش بَناوٕنۍ کینٛہہ، یہِ گژھِ تھوڑا موٚٹٕے روزٕنۍ۔ تَمہِ پَتہٕ بَنَن اَتھ مُٹھی تہِ اَصٕل۔ تہِ تھاوٕ تۄہہِ بہٕ برٛونٛہہ، یِتھَے پٲٹھۍ چھِ ژوٚٹ اَسہِ کَڑٕنۍ۔ زیادٕ چھَنہٕ کَڑٕنۍ کینٛہہ، کَمٕے چھِ کَڑٕنۍ۔ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسۍزیو ویٖڈیو لایِک تہِ کَران، شِیر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ بیٚیہِ ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو ضروٗر لیکھان کومٮ۪نٛٹَس منٛز۔ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان، کَم چھِ وٕچھان۔ بیٚیہِ کیُتھ چھُ تۄہہِ میون ویٖڈیو باسان، کومٮ۪نٛٹَس منٛز گژھِ ضروٗر وَنُن۔ وۄنۍ مۄکلٲو مےٚ یہِ ژوٚٹ کٔرِتھ، تُہۍ وٕچھِو ژوٚٹ کۭژاہ موٚٹ چھِ تھاوٕنۍ، تہِ ہوومو تۄہہِ مےٚ۔ وۄنۍ چھِ اَتھ ییٚمہِ سرٛاکہٕ پُج سۭتۍ اَتھ خاش کَڑٕنۍ، چاکھ ہی ترٛاوٕنۍ۔ تُہۍ ہیٚکِو کانٛہہ تہِ شیپ دِتھ یِمَن، اَمِچ چھَنہٕ کانٛہہ تہِ ٹٮ۪نشَن۔ اگر نہٕ تُہۍ شرٛاکہٕ شیپ دِیِو، گول شیپ دِیِو، کانٛہہ تہِ دِیِو، تَمِچ چھَنہٕ، ہیٚیِو تُہۍ کانٛہہ تہِ ٹٮ۪نشَن۔ اگر یہِ ژھیٚنہِ تہِ، یہِ چھُ توتہِ اَصٕل بَنان۔ گۄڈٕ چھِ اَتھ کھڑا خاش دیُن، پَتہٕ چھِ دیُن دۄل۔ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ بہٕ دِمہٕ، یِتھَے پٲٹھۍ بَنٲوزیو تُہۍ تہِ۔ پَتہٕ وٕچھِو یِم مَٹر کۭتیٛاہ اَصٕل بَنَن، یِم کۭتیٛاہ ٹیسٹی آسَن تہٕ یِم کۭتیٛاہ کرٛسپی آسَن۔ سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہٕ، ییٚلہِ یِم بہٕ کَمپٕلیٖٹ کَرٕ، فرٛاے کَرٕ بہٕ یِم دامبرِس پٮ۪ٹھ۔ وۄنۍ مۄکلٲے یِمَن اَصٕل پٲٹھۍ پیٖس کٔرِتھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ أکِس مَجمَس تَل خۄشِک اوٹ، أتھۍ پٮ۪ٹھ چھِ یِم تھاوٕنۍ۔ اگر یِم لٲرِتھ تہِ گژھن اَکھ أکِس سۭتۍ، اَمِچ تہِ ہیٚزیو نہٕ تُہۍ کانٛہہ تہِ ٹٮ۪نشَن۔ یِژھ گرِ أسۍ فرٛاے چھِ کَران یِم، اگر أسۍ اَکے ساتہٕ تہِ تیٖلَس منٛز ترٛاوو، یِم چھِ پانَے تیٖلَس منٛز پَتہٕ یَلہٕ گژھان۔ اَمِچ ہیٚزیو نہٕ میٛانیو ویٖوٲرسو کانٛہہ تہِ ٹٮ۪نشَن۔ وۄنۍ کَڑٕ بہٕ دوٚیِم ژوٚٹ تہِ یِتھَے پٲٹھۍ، یِژٕے بٔڑ چھِ یہِ تہِ بَناوٕنۍ، یِژٕے موٚٹ چھِ تھاوٕنۍ۔ یِتھَے پٲٹھۍ کَڑٕ بہٕ اَتھ تہِ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ یۄس تہِ تۄہہِ شیپ مرضی گژھِو، سۄ ہیٚکِو تُہۍ دِتھ۔ آستہٕ آستہٕ چھِ کَرُن۔ یہِ چھُ مٲدٕ اوٹ۔ اوٹَس منٛز چھِ زٕ ترٛےٚ قٕسٕم۔ یُس کاندَر چھُ یوٗز کَران اوٹ، یہِ چھُ سُے اوٹ۔ أتھۍ ٲٹِس چھِ بَنان مِٹھی تہِ، کَتلَم تہِ، ہر کانٛہہ چیٖز، کیک تہِ۔ بیٚیہِ گوٚو آشِرواد اوٹ، یُس وۄزُل اوٹ چھُ آسان، یُس سٹورو پٮ۪ٹھ چھُ آسان، تَتھ چھُنہٕ اَصٕل بَنان کِہیٖنۍ۔ کوٗشِش گژھِ کَرٕنۍ وایِٹ اوٹ اَنُن، سفید اوٹ اَنُن، وۄزُل اوٹ نہٕ کِہیٖنۍ۔ پَتہٕ وٕچھِو تُہۍ ہر کانٛہہ چیٖز کوٗتاہ اَصٕل بَنہِ پَتہٕ۔ وۄنۍ چھِ یِتھَے پٲٹھۍ اَتھ چاکھ ترٛاوٕنۍ، پیٖس بَناوٕنۍ۔ وۄنۍ تُلہٕ بہٕ یِم زٕ تہِ مَجمَس منٛز تھوٚد، تھاوٕ بہٕ سایڈَس کُن، پَتہٕ تھاوٕ بہٕ یِمَن ترٛٮ۪ن بانَن منٛز۔ أکسٕے منٛز تھاوو نہٕ کینٛہہ، یِم گژھن سٲری پَتہٕ زیادٕ لٲرِتھ۔ وۄنۍ مۄکلٲے مےٚ سٲری مَٹر بَنٲوِتھ، دۄن مَجمَن منٛز تھٲے مےٚ، بیٚیہِ تھٲے مےٚ اَتھ باٹہِ منٛز، یَتھ منٛز مےٚ اوٹ موٚنڈمُت اوس۔ وۄنۍ کَرٕ بہٕ یِم اَصٕل پٲٹھۍ فرٛاے۔ گۄڈٕ کَرٕ بہٕ بَتہٕ چِلٕچ گُنٛڈ، بیٚیہِ کَرٕ بہٕ ریٚگۍ بَٹہٕ اَصٕل پٲٹھۍ، تَمہِ پَتہٕ زالہٕ بہٕ نار۔ یِم کَرٕ بہٕ دامبرِسٕے پٮ۪ٹھ فرٛاے، بیٚیہِ رَنہٕ بہٕ بَتہٕ تہِ دامبرِس پٮ۪ٹھ۔ تُہۍ وٕچھزیو یہِ ویٖڈیو اینڈَس تامَتھ، تۄہہِ کوٗتاہ اَصٕل لَگیو یہِ ویٖڈیو، پَنٕنۍ راے ؤنۍزیو کمنٹ باکسَس منٛز ضروٗر۔ گۄڈٕ کَرٕ بہٕ یَپٲرۍ کِنۍ لیٚجہِ کٔنٛڈۍ خاش اَصٕل پٲٹھۍ، کیٛازِ دامبرِس پٮ۪ٹھ اگر اَسہِ کانٛہہ تہِ بانہٕ لاگُن آسہِ، تَتھ گژھِ گۄڈٕ کوٚنٛڈ کَرُن، پَتہٕ گژھِ دامبرِس پٮ۪ٹھ لاگُن سُہ، کیٛازِکہِ أتۍ چھِ اَتھ دُہُل لَگان، سُہ چھُ پانَے وۄتھان، بانہٕ چھِنہٕ خراب گژھان کینٛہہ۔ وۄنۍ کَرٕ بہٕ یَپٲرۍ کِنۍ گۄڈٕ اَصٕل پٲٹھۍ ریٚگۍ بَٹھ۔ میٛٲنۍ ویٖوٲرٕس چھِ وَنان، یِم ڈوٗنۍ کٔمۍ چھِ کھٮ۪مٕتۍ ییٖتیٛاہ، یِم کَنجہِ کِژھ چھِ ییٖژاہ۔ ایٚکچُلی چھِ أسۍ ڈوٗنۍ باپار کَران، تَوَے چھِ اَسہِ یِم کَنجہِ تہِ نیران، پَتہٕ چھِ أسۍ زالنہٕ سۭتۍ ترٛاوان یِم، پَتہٕ چھِ أسۍ دانَس زالان۔ وۄنۍ مۄکلو مےٚ یَپٲرۍ کِنۍ ریٚگۍ بَٹھ تہِ کٔرِتھ۔ کانٛگرِ منٛز أکِس چھِ نار، سُہ ترٛاوٕ بہٕ دامبرِس منٛز، یوٚتام سُہ اَصٕل پٲٹھۍ گرمی، پَتہٕ دِمہٕ بہٕ اَتھ نارِ سۭتۍ پھۄکھ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز یہِ تِنٛگٕل زٕ ترٛےٚ تہِ۔ وۄنۍ لٔج ۂر تہِ اَصٕل پٲٹھۍ چمکِنۍ، اَصٕل پٲٹھۍ گرم۔ اَکہِ سایڈٕ تھاوٕ بہٕ کَرٲے لٲگِتھ، یَتھ منٛز بہٕ مَٹر فرٛاے کَرٕ۔ بیٚکہِ سایڈٕ تھاوٕ بہٕ بَتَس دیگ لٲگِتھ۔ بَتہٕ تہِ رَنہٕ بہٕ دامبرِسٕے پٮ۪ٹھ، مَٹر تہِ کَرٕ بہٕ أتھۍ پٮ۪ٹھ فرٛاے۔ کوٗشِش کٔرۍزیو، ییٚلہِ تہِ کانٛہہ مَٹر بَنایہِ، اگر دامبرِس پٮ۪ٹھ بَنایہِ یا گیسَس پٮ۪ٹھ یا ہیٖٹرَس پٮ۪ٹھ بَنایہِ، گیسُک فٕلیم تھٲیزیو واریاہ کَم، یوٗتاہ یِم کَمَس پٮ۪ٹھ یِن فرٛاے کَرنہٕ، یِم چھِ اَندَر تام پَتہٕ فرٛاے گژھان اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز دارا تیٖل، کَرٲے گٔے خۄشٕک۔ یوٚتام دارا تیٖل اَصٕل پٲٹھۍ گرم گژھِ، تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز مَٹر۔ تَمہِ پَتہٕ تہِ وٕچھزیو تُہۍ بہٕ کوٗتاہ تیٖل ترٛاوٕ اَتھ منٛز، یِم کوٗتاہ تیٖل چٮ۪ن تہٕ اَتھ کوٗتاہ تیٖل نیرِ واپَس۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ تیٖل تہِ گرم، اَتھ منٛز ترٛاوٕ بہٕ یہِ مَٹر آستہٕ آستہٕ کٔرِتھ۔ اگر یِم کُنہِ جایہِ بنٛد تہِ آسَن، زٕ آسَن جُریمٕتۍ، ترٛےٚ آسَن جُریمٕتۍ، یِم چھِ پانَے تیٖلَس منٛز پَتہٕ یَلہٕ گژھان۔ اگر أسۍ اَکے ساتہٕ تہِ سٲری ترٛاوو، اَمِچ ہیٚزیو نہٕ تُہۍ کانٛہہ تہِ ٹٮ۪نشَن، یِم چھِ پانَے یَلہٕ گژھان۔ وۄنۍ چھِ یِم اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ زیادٕ وۄزٕلۍ چھِنہٕ یِم تیٖلسٕے منٛز کَرٕنۍ کینٛہہ۔ اگر أسۍ زیادٕ وۄزٕلۍ کَرو یِم تیٖلسٕے منٛز، تیٚلہِ پَتہٕ اگر أسۍ کُنہِ بانَس منٛز ترٛاوو، یِم گژھن پَتہٕ زیادٕ کرٛہِنۍ۔ اس لیے چھِ یِم تھوڑا وایٹٕے تُلٕنۍ، پَتہٕ چھِ یِم پانَے وۄزلان، بیٚیہِ چھِ یِم پانَے کرٛسپی گژھان تٔتھۍ بانَس منٛز، یَتھ منٛز أسۍ ترٛاوو پَتہٕ۔ یِتھَے پٲٹھۍ چھِ یِمَن پھیُر دیُن، گٔے یِم سٲری یَلہٕ۔ وۄنۍ لوٚگ یِمَن وۄزجار ہیوٗ پھیرنہِ۔ وۄنۍ کَڑٕ بہٕ یِم نٮ۪بَر اَمہِ منٛز، ترٛاوٕ بہٕ یِم بیٚکِس بانَس منٛز۔ پَتہٕ وٕچھِو تُہۍ یِمَن کوٗتاہ اَصٕل کَلَر یی۔ وۄنۍ چھِ یِتھَے پٲٹھۍ باقی مَٹر تہِ فرٛاے کَرٕنۍ۔ یِتھَے پٲٹھۍ چھِ یِم تیٖلَس منٛز ترٛاوٕنۍ، زیادٕ کرٛسپی چھِنہٕ یِم تیٖلسٕے منٛز بَناوٕنۍ کینٛہہ۔ معموٗلی چھِ یِم اَتھ منٛز فرٛاے کَرٕنۍ، تَمہِ پَتہٕ گژھن یِم دوٚیمِس بانَس منٛز۔ یِم چھِ پَتہٕ اَصٕل پَتہٕ کَلَر تہِ یِوان، فرٛاے تہِ چھِ آسان اَصٕل گٔمٕتۍ، سورُے کینٛہہ چھِ آسان۔ وۄنۍ چھِ یَتھ منٛز اَکھ کَرٲے، باقی کٔرۍ مےٚ فرٛاے۔ وۄنۍ کَرٕ بہٕ یِم زٕ تہِ فرٛاے، پَتہٕ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ مےٚ کۭتیٛاہ مُٹھی آسَن بَنٲومٕتۍ۔ یا مَٹر ؤنۍتوس، مُٹھی ؤنۍتوس، کانٛہہ تہِ ؤنۍتوس تُہۍ۔ تَمہِ پَتہٕ ہاومو تۄہہِ بہٕ یِم کۭتیٛاہ کرٛسپی آسَن۔ بیٚیہِ چھَس بہٕ اَکہِ لَٹہِ کَران پَنٕنٮ۪ن ویٖوٲرسَن رِکوٮ۪سٹ۔ مےٚ چھِ کینٛہہ ویٖوَر میٛانہِ چَنلہِ پٮ۪ٹھ یِوان، تِم چھِ کَمٮ۪نٛٹَس منٛز وَنان، "دیدی، ہمارے لیے دعا کرنا، ہمیں اولاد نہیں ہے۔" بہٕ چھَس پَنٕنٮ۪ن ویٖوٲرسَن رِکوٮ۪سٹ کَران، تُہٕنٛدِ خٲطرٕ کٔرِو دُعا، اللہ تعالیٰ گژھِ تِمَن نیک اولاد سوزُن، اولادِ صالحہ سوزنہٕ میون رب العالمیٖن۔ بہٕ تہِ چھَس کَران ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ دُعا، تُہۍ تہِ ٲسۍزیو کَران ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ دُعا۔ وۄنۍ مۄکلٲے مےٚ یَپٲرۍ کِنۍ تیٖل منٛز مَٹر کٔڑِتھ۔ اَتھ چھُ پٮ۪ٹھٕ پٮ۪ٹھٕ تیٖل تُلُن، سُہ چھُ ترٛاوُن بانَس منٛز، سُہ ہٮ۪کو أسۍ بیٚیہِ ژۄچَن یوٗز کٔرِتھ یا کُنہِ تہِ چیٖزَس ہٮ۪کو یوٗز کٔرِتھ۔ پَتہٕ چھِ اَتھ یہِ تَلہٕ تَلہٕ یہِ بٔس ہِش، یہِ چھِ آسان خۄشٕک اوٹ یِمَن پٮ۪ٹھ، یِہوٚے چھِ اَتھ منٛز ہَران، پَتہٕ چھِ یہِ أتھۍ تَل روزان تیٖلَس تَل۔ ماشاء اللہ، تُہۍ وٕچھِو وۄنۍ یِم کۭتیٛاہ کرٛسپی چھِ بَنیمٕتۍ۔ ماشاء اللہ، ماشاء اللہ۔ تُہۍ تہِ کٔرۍزیو اَمہِ ریسِپی خٲطرٕ گَرِ ضروٗر ٹرٛاے۔ مےٚ چھِ اُمید، میٛٲنۍ ویٖوٲرٕس بَناوَن پَنٕنۍ گَرِ یہِ بِنا مِلاوَٹ بغٲر۔ وۄنۍ کھٮ۪مو أسۍ یہِ اِفتِیارَن، سحرَن کھٮ۪مو، یَس یہِ مرضی گژھِ تِتھ پٲٹھۍ کھیٚیہِ۔ وۄنۍ تھٲے مےٚ تِم سایڈَس کُن، وۄنۍ پھیوٚر مےٚ بَتہٕ، یَپٲرۍ کِنۍ روٚن مےٚ دانَس پٮ۪ٹھ، اَتھ چھِ لَرِ لَرِ پھیُر دیُن، تَمہِ پَتہٕ شیرٕ بہٕ دامبرِس اَصٕل پٲٹھۍ کوٚنٛڈ کٔرِتھ۔ دامبرِس پٮ۪ٹھ چھِ سَہَل گژھان رَنُن، چاہے کانٛہہ تہِ چیٖز رَنُن آسہِ، سیُن آسہِ، بَتہٕ آسہِ، چاے آسہِ، ژوٚٹ آسہِ، کانٛہہ تہِ چیٖز آسہِ، مگر مُشکِل چھِ گژھان پَتہٕ بانہٕ چھَلٕنۍ۔ وۄنۍ مۄکلو مےٚ بَتہٕ تہِ رٔنِتھ، تَتھ ہیوٚت مےٚ دیگہِ مَل تہِ اَصٕل پٲٹھۍ۔ وۄنۍ کَرٕ بہٕ یَپٲرۍ کِنۍ دامبرِس بسم اللہ کٔرِتھ کوٚنٛڈ۔ تَمہِ پَتہٕ ہاومو تۄہہِ بہٕ، دامبرِس پٮ۪ٹھ تھاوٕ بہٕ اَکہِ اَنٛدٕ بَتہٕ، بیٚکہِ اَنٛدٕ سیُن، بہٕ تہِ تھاوَس تٲو، نارٕ دامبُر روزِ۔ ماشاء اللہ، وۄنۍ چھَس بہٕ یَپٲرۍ کِنۍ دامبرِس کوٚنٛڈ کَران۔ مےٚ کوٗتاہ خۄش چھِ گژھان یہِ دامبرِس کوٚنٛڈ کَرُن۔ دۄہَس چھُ پاوَر گَرا یِوان تہٕ گَرا گژھان، پاوَر چھَنہٕ اَصٕل پٲٹھۍ روزان کینٛہہ۔ کوٗشِش گژھِ کَرٕنۍ دۄہَس آرام تہِ کَرٕنۍ، نٮ۪ماز تہِ پَرٕنۍ، ہر کانٛہہ کٲم کَرٕنۍ، پَتہٕ گژھِ 4 بَجہِ پَتہٕ کُن نار زالُن۔ اَتھ پٮ۪ٹھ اِنسان بَتہٕ تہِ رَنان، سیُن تہِ، ژوٚٹ تہِ، چاے تہِ، بیٚیہِ چھُ ٹایمَس پٮ۪ٹھ آرام تہِ کَران۔ بیٚیہِ چھِ اِفتِیارَن تام مۄکلاوان کوٚنٛڈ تہِ کٔرِتھ، بیٚیہِ چھِ بَتہٕ سیُن تہِ روزان توٚت، سحرَن تامَتھ چھِ روزان توٚت، ٹایمَس پٮ۪ٹھ چھِ اِنسان مۄکلاوان سورُے کٔرِتھ، بیٚیہِ چھِ اِفتِیارَس تہِ ویٹ کَران۔ وۄنۍ مۄکلو مےٚ یَپٲرۍ کِنۍ دامبرِس کوٚنٛڈ تہِ کٔرِتھ۔ مےٚ چھِ اُمید أزیُک ویٖڈیو آسہِ میٛانٮ۪ن ویٖوٲرسَن پَسنٛد آمُت۔ اگر پَسنٛد آسٮ۪کھ آمُت، تیٚلہِ کَرَن تِم چَنَل سَبسکرٛایب۔ ویٖڈیو چھِ سٲری وٕچھان، مگر سَبسکرٛایب چھِنہٕ سٲری کَران کِہیٖنۍ نہٕ۔ اگر ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسِو ویٖڈیو لایِک تہِ کَران، بیٚیہِ ٲسِو سَبسکرٛایب تہِ کَران، بیٚیہِ ٲسِو اَکھ اَکھ کَمٮ۪نٛٹ لیکھان، أسۍ کَتہِ چھِ روزان۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔